جواب دیُت فارانٕکۍ آفتابن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، بہٕ چھُس پسند کران رب العالمین سُنٛد بندٕ آسُن۔ بہٕ چھُس نہٕ دُنیٲیی جاہ و حشمت، دُنیٲیی دولت پسند کران۔ بہٕ چھُس پسند کران بہٕ گژھٕ رب العالمین سُنٛد بندٕ آسُن۔ نہ دنیا سے نہ دولت سے نہ گھر آباد کرنے سے، نہ دنیا سے نہ دولت سے نہ گھر آباد کرنے سے۔ تیٚلہِ کَمہِ سۭتۍ میلہِ سکوٗن؟ تیٚلہِ کَمہِ سۭتۍ میلہِ قرار، تسلی دل کو ملتی ہے خدا کو یاد کرنے سے۔ اَمے موٗجوٗب چھُ پسند کران رۄب سُنٛد بندٕ آسُن محمد رسول اللہ۔ دپان فرشتہٕ اکھ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ لم ينزل قط إلا اليوم۔ یہِ چھُ سُہ فرشتہٕ یُس نہٕ از تامَتھ زٔمیٖنَس پٮ۪ٹھ چھُ زٕہٕنۍ ووٚتھمُت۔ أمۍ سُنٛد نزوٗل چھُنہٕ زٔمیٖنَس پٮ۪ٹھ زٕہٕنۍ سپُدمُت۔ یِہوٚے فرشتہٕ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ سلام گزارن خدمت اقدسس اندر، السلام علیکم یا رسول اللہ صلی اللہ علیہ وسلم۔ جواب دیُت محمد رسول اللہ صلی اللہ علیہ وسلم، سلام جواب دیُت، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ فرشتہٕ گوٚو مُخٲطِب، اے محمد صلی اللہ علیہ وسلم، بہٕ حض سوٗزُس عرشِ مجیدٕکۍ آگن، بہٕ حض سوٗزُس پروردگارن تۄہہِ شیٚچھتھ، تۄہہِ حض چھُو رۄب ونان، تُہۍ چھُوا کائناتٕچ بادشٲہی پسند کران کِنہٕ رب العالمین سُنٛد بندٕ آسُن پسند کران یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ حض چھُو پسند کران؟ بادشاہت چھا پسند کِنہٕ رۄب سُنٛد بندٕ آسُن چھُ پسند یا رسول اللہ صلی اللہ علیہ وسلم؟ جواب دیُت دُپہرٕکۍ آفتابن، جواب دیُت فارانٕکۍ آفتابن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، بہٕ چھُس پسند کران رب العالمین سُنٛد بندٕ آسُن۔ بہٕ چھُس نہٕ دُنیٲیی جاہ و حشمت، دُنیٲیی دولت پسند کران۔ بہٕ چھُس پسند کران بہٕ گژھٕ رب العالمین سُنٛد بندٕ آسُن۔ نہ دنیا سے نہ دولت سے نہ گھر آباد کرنے سے، نہ دنیا سے نہ دولت سے نہ گھر آباد کرنے سے۔ تیٚلہِ کَمہِ سۭتۍ میلہِ سکوٗن؟ تیٚلہِ کَمہِ سۭتۍ میلہِ قرار، تسلی دل کو ملتی ہے خدا کو یاد کرنے سے۔ اَمے موٗجوٗب چھُ پسند کران رۄب سُنٛد بندٕ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ وجہ زِ بادشاہ آسُن چھُنہٕ پسند کران، دولت مند آسُن چھُنہٕ پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ چھُ ابو داؤدُک حدیث مبارک زِ بارہا ٲسۍ دعا منگان پروردگارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے عرشہِ والہِ پروردگار، مےٚ تھٲوزِ دُنیاہس اندر مسکیٖنن اندر، مےٚ تھٲوزِ دُنیاہس اندر مسکیٖنن اندر، اور میون اختتام تہِ ییٚلہِ گژھِ، دُنیاہس اندر کۭژاہ زندگی آسہِ، ییٚلہِ میون خٲتمہٕ گژھِ ییٚمہِ دُنیا اندرٕ، تمہِ ساتہٕ تہِ گژھِ آسُن مساکیٖنن اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور قیامت کہِ دۄہ تہِ تُلزِ مےٚ۔ فی المساکین، حشرٕکۍ دۄہ، میدانِ محشر کہِ دۄہ تہِ تُلزِ مےٚ مسکیٖنن اندر۔ ییٚلہِ یِم دعا ٲس بوزان، اُمتٕچ موج عائشہ صدیقہ رضی اللہ عنہا، اَکہِ دۄہ کوٚرُکھ پتہٕ سوال، دوٚپُن، کیٛاہ حض وجہ تُہۍ چھِو بار بار یہِ دعا آسان منٛگان رۄبس؟ دوٚپس، اے عائشہ، ییٚلہِ روزِ محشر گژھِ بپا، ییٚلہِ حساب لاگہِ امیٖرن تہٕ غریٖبن ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اگر امیر، مالدار، جاہ و حشمت وول، نیکوکار تہِ آسہِ، رۄب سُنٛد فرمان بردار تہِ آسہِ، تیٚلہِ تہِ چھُس پرٛارُن 40 ؤرین انتظارس۔ أمِس برونٛٹھ 40 ؤری گژھن مساکین، یِمن جنتس دٲخل کرِ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ گوٚو، أسۍ چھِ خۄش قسمت رۄب سٕنٛدِ دربار۔ أسۍ چھِ رۄب سٕنٛدٮ۪ن بندن اندر شٲمِل۔ پسند کوٚر بادشاہت کھۄتہٕ، ورنہ چھُنہٕ یُتھ بادشاہ۔ تۄہہِ تہِ مےٚ گژھِ ایمان آسُن، بعد از خدا بزرگ تویی قصۂ مختصر۔ رۄبس پتہٕ چھُ اکے ہستی، أکسٕے ہستی کُن رۄبس پتہٕ اسہِ نظر زِ تاپناک چھُ دُپہر کہِ آفتابٕکۍ پٲٹھۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، بہٕ اوسُس پٔتمِس جمعس اندر کران بیان تۄہہِ برونٛہہ کنہِ خوشگوار زندگی ہٕنٛدۍ کینٛہہ اصوٗل، کینٛہہ اصل، یِمن اندر گۄڈٕنیُک اصوٗل چھُ، مےٚ وَنیٛاو پٔتمِس جمعس اندر، پرٛٮ۪تھ کانٛہہ انسان، امیر، غریب، فقیر، لاچار، کٲفر، مسلمان، بد اخلاق، با اخلاق، نیکوکار، بدکار، پرٛٮ۪تھ کانٛہہ چھُ یژھان زِ مےٚ گژھِ خۄشحال زندگی میلٕنۍ۔ مےٚ گژھِ میلٕنۍ خۄشحال زندگی۔ اور یہِ خۄشحال زندگی ژھانڈنہٕ خٲطرٕ چھُ انسان در در کے ٹھوکرِ کھٮ۪وان۔ پھلٲنۍ جٲے تہِ گژھان، فِستٲنۍ جٲے تہِ گژھان، أکِس جٲے تہِ گژھان، بیٚیِس جٲے تہِ گژھان۔ مگر رۄب چھُ دپان، اَمِکۍ چھِ کینٛہہ اصل، اَمِکۍ چھِ کینٛہہ اصوٗل۔ گۄڈٕنیُک اصوٗل، ایمان تہٕ عمل، ایمان تہٕ عملِ صالح کرٕنۍ۔ یہِ چھُ گۄڈٕنیُک اصوٗل۔ دوٚیِم اصوٗل کرن بیان علماء کرام، دپان دوٚیِم اصوٗل چھُ، سُہ گٔے نماز۔ کیازِ نمازٕے چھِ أکِس انسانس واتناوان قریب تسٕنٛدِس رۄبس۔ اقرب ما یکون العبد من ربہ وہو ساجد۔ ساروی کھۄتہٕ قریب چھُ آسان بندس رۄبس درمیان تمہِ ساتہٕ تعلق، ییٚمہِ ساتہٕ بندٕ آسہِ سجدس اندر۔ ییٚمہِ ساتہٕ بندٕ چھُ آسان سجدس اندر۔ اور اگر أسۍ یژھان آسو زِ اسہِ گژھِ کامیاب تہٕ کامران زندگی کرُن عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ، تیٚلہِ چھُنہٕ چارے نماز کرٕنۍ قٲیِم۔ مےٚ وَنیٛاو پٔتمِس جُمعس اندر ٲخری الفاظ، بلالس ٲسۍ دپان، اے بلال، وۄتھ سا واتناو سا چشمانِ مبارکن ٹھنڈک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ سۭتۍ؟ اذان پر، امہِ پتہٕ لاگو نماز۔ اور أمۍ کوٚرُکھ بیان، وجعلت قرۃ عینی فی الصلاۃ۔ آو تھاونہٕ میانٮ۪ن چشمانِ مبارکن ٹھنڈک کمہِ سۭتۍ؟ کتھ اندر؟ نماز قٲیِم کرنس اندر، نمازِ اندر۔ گوٚو اُمتی اگر نماز پرِ، چشمانِ مبارکن واتہِ ٹھنڈک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٹھنڈک واتہِ نہٕ نٮ۪ٹھن مۄنۍ کرٕنۍ پتہٕ أچھن لاگُن، امہِ سۭتۍ یہِ چھُنہٕ محبت کینٛہہ، یہِ چھُنہٕ محبت کینٛہہ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اور نمازِ متعلق بیان کران پانے پروردگار، "ان الصلاۃ تنہی عن الفحشاء والمنکر"۔ بے شک چھِ نماز انسانس فحش کامیو نِش رُکاوان، یہِ چھِ رُکاوٹ بنان۔ صلات لفظ چھُ استعمال۔ نماز لفظ چھُ تیوٗتاہ عام گوٚمُت، ورنہ چھُ آتش پرستن، مجوسین ہٕنٛدِس عبادت کِس طریٖقس ونان نماز۔ یِم آتش پرست چھِ، مجوسی چھِ، تِہنٛدِس عبادت کِس طریٖقس چھِ ونان نماز۔ اصل لفظ چھُ صلاح۔ صلح یصلح، صلح گوٚو کٲنٛسہِ سۭتۍ تعلق جوڑُن، کٲنٛسہِ سۭتۍ تعلق جوڑُن، رشتہٕ جوڑُن۔ یعنی اکھ بندٕ چھُ تعلق جوڑان کٔمِس سۭتۍ؟ پننِس رۄبس سۭتۍ۔ اور بیاکھ معنی چھُ صلح یصلح۔ یہِ لفظ اوس بانژھس متعلق یِوان استعمال کرنہٕ۔ ییٚلہِ بانٛس چھُ اوٚدُر آسان، بانٛس کُل، پتہٕ چھِ تتھ دِوان نار زالان، تھوڑا نرماوان، پتہٕ یتھ شیپہِ منٛز بناوہون، تتھ شیپہِ منٛز ہٮ۪کون تھٲیِتھ۔ علماء کران بیان، دپان یِتھے پٲٹھۍ چھِ نماز، ییٚلہِ اکھ انسان قٲیِم چھُ کران، أمِس چھِ نماز تتھ ہیئتس اندر یژھ انان، یتھ ہیئتس اندر نماز أمِس پتہٕ یژھِ تتھ منٛز تھایس۔ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ اور اگر تۄہہِ سمجھ آسِوٕ آمُت زِ نمازٕے چھِ ایمان، اگر حقیقت وٕچھو، اکثر چھِ ونان، ہے، نمازٕے یوت چھُنہٕ دیٖن، نمازٕے یوت چھُنہٕ دیٖن۔ علماء کران بیان، دپان، یِتھِس انسانس ٲسۍزیو پرہیز کران، یُس نماز آسہِ قطعی طور انکار کران، یُس دپان آسہِ، نماز گوٚو نہٕ دیٖن کینٛہہ، یا نمازٕے یوت چھَنہٕ دیٖن کینٛہہ، أمِس ٲسۍزیو پرہیز کران جنازس گژھنس۔ أمِس چھُنہٕ فٲیدٕ کانٛہہ جنازٕ پرُن۔ اور نہ چھِ أمِس ضروٗرت کفن دفن کرنٕچ۔ یُس نماز آسہِ انکار کران، سُہ چھُ کٲفر۔ کیازِ ایمان چھُ نمازِ اندرٕے، اور نمازِ ووٚن پروردگارن ایمان۔ ییٚلہِ تمنا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، مسجد حرامس کُن چھِ نماز پران، 16 یا 17 رٮ۪تن محمد رسول اللہ صلی اللہ علیہ وسلم مسجد اقصیٰ ہس کُن چھِ نماز پران اوٚتتھ تامتھ۔ اور تمنا گوٚو دِلہِ مُبارکس، مسجد حرامس کُن پرِ ہا أزکہِ بعد نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمنا گوٚو، امہِ پتہٕ لٲج نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارن سوٗز جبریل امین، اے جبریل، نیر گژھ واتناو شیٚش در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ ووٚنُس، فول وجہک شطر المسجد الحرام۔ پھِرِو حض پنُن روی انور مسجد حرامس کُن یا رسول اللہ صلی اللہ علیہ وسلم۔ پھِرِو حض پنُن چہرہ مبارک مسجد حرامس کُن یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ پھِرُکھ خانہ کعبس کُن، مسجد حرامس کُن پنُن چہرہ مبارک، أزکہِ بعد چھِ وۄنۍ اُکنُے پران نماز۔ منافقن بڑیو شوش، منافقن گوٚو اشکال، منافقس چھُ ہمیشہِ اشکال گژھان۔ حدیث مبارک بوزُن یا کانٛہہ چیٖز بوزُن قرآنس منٛز، یہِ چھُ پتہٕ اتھ بیٚہوان نوٗن میں نقطہ کڑنہِ۔ یہِ چھُ منافقہٕ سٕنٛز علامت۔ ہاں، تحقیق چھُ ضروٗری۔ یہِ چھا صحیح حدیث، چھا ضعیف حدیث، چھا مرفوع حدیث، یہِ کُس حدیث چھُ؟ البتہ یہِ دِلس منٛز خیال آسُن زِ بہٕ ہسا کڑٕ اتھ نوٗن میں نقطہ، یہ منافق کی علامت ہے۔ منافقن بڑیو شوش، دوٚپُکھ، أسۍ ہسا وٕچھو وۄنۍ، یِمو از تامَتھ نٮ۪ماز پٔر کُکنتھ؟ مسجد اقصیٰ ہس کُن۔ اور تِم گُزرے، تِمو کوٚر انتقال، تِہنٛز نٮ۪ماز گٔے ضایع۔ پھٲلو افواہ منافقو، پھٲلو افواہ یِمو سٲرسٕے مکس اندر یا سٲرسٕے عربس اندر، یِمن ہسا گٔے نٮ۪ماز ضایع، یِم از تام گُزرے پتہٕ اُکنُے نٮ۪ماز پٔرِتھ۔ پروردگارن سوٗز آیت مبارک۔ پروردگارن سوٗز آیت مبارک، وما كان الله ليضيع إيمانكم۔ اے پروردگارس کیٛاہ ضروٗرت چھِ؟ پروردگارس کیٛاہ چیٚٹۍ چھِ؟ سُہ کرِ کٲنٛسہِ ہُنٛد ایمان ضایع؟ پروردگار کریا کٲنٛسہِ ہُنٛد ایمان ضایع؟ نمازِ ہُنٛد چھُ سوال۔ سوال چھُ گژھان منافقن ذہنن منٛز زِ نماز چھِ تِمو پٔرمٕژ، رۄبن دیُت جواب ایمان سۭتۍ۔ پروردگارس کیٛاہ چھُ ضروٗرت، سُہ کرِ کٲنٛسہِ ہُنٛد ایمان ضایع؟ ییٚتٮ۪ن ووٚن پروردگارن نمازِ ایمان۔ اور عینِ ایمان چھُ یہِ حظ یہِ منافقہٕ سٕنٛز یا کٲفرٕ سٕنٛز علامت۔ سُہ آسہِ نماز پران کینٛہہ۔ اَمہِ کرن بیان حضرت علی المرتضیٰ، داماد رسول صلی اللہ علیہ وسلم، علی المرتضیٰ رضی اللہ عنہ کرن بیان، وعن علي قال: من كان آخر كلام النبي صلى الله عليه وسلم۔ علی المرتضیٰ کرن بیان، دپان ییٚلہِ ٲخری وقتس بسترِ مرگس پٮ۪ٹھ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، ٲخری یِم کلامِ مبارک درٛاے دہانِ مبارک، تِم ٲسۍ، الصلاة وما ملكت أيمانكم۔ مسلمانو، نماز کٔرۍزیو قٲیِم۔ ییٚتہِ اگر کٲنٛسہِ نابکار اولادس تہِ مول مرنہٕ وِزِ کانٛہہ کتھا چھُ ونان، سۄ چھِ روزان تٔمِس عمر بھر، چھِ کوٗشش کران، بہٕ کرٕ ہا أمِس فرمان بردٲری، بہٕ ٹالہٕ ہا نہٕ وۄنۍ یہِ۔ یہِ چھِ سانہِ نالایق آسنٕچ ساروی کھۄتہٕ بٔڑ دٔلیٖل زِ یتھ اُمتس ٲخری وقتس نصیحت کران رسول اللہ صلی اللہ علیہ وسلم زِ نماز کٔرۍزیو قٲیِم۔ وما ملكت أيمانكم۔ اتٮ۪ن چھِ علماء کران بیان، دپان اتٮ۪ن چھِ زیادٕ پہن زٕ طبقہٕ یِوان۔ اکھ طبقہٕ چھُ یِوان، یِم ہسا تۄہہِ ماتحت آسن، یِمو منٛز چھُ اکھ طبقہٕ یِوان یِہنٛزٕ گرٕ واجنہِ۔ گرٕ واجنٮ۪ن سۭتۍ کٔرۍزیو واریاہ حسنِ سلوک۔ گرٕ واجنٮ۪ن سۭتۍ کٔرۍزیو رُت سلوک۔ یہِ چھُ مرنہٕ وقتہٕ وصیت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور آز ییٚلہِ وٕچھو سانٮ۪ن گرن اندر، اگر مشرب گوٚمُت سانٮ۪ن گرن اندر زیادٕ پہمتھ، سانٮ۪ن گرٕ واجنٮ۪ن، سانٮ۪ن ہمشیرن، سانٮ۪ن ماجن، سانٮ۪ن بیٚنٮ۪ن، یِمنٕے گوٚمُت مشرب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھِ نماز پران، نہ چھِ باقٕے چیٖز، بلکہِ یِم تہِ نٔے نٔے رسومات چھِ سانٮ۪ن گرن اندر اژان، یِہُنٛد بُنیٲدی وجہ چھُ آسان سانہِ گرٕ واجنہِ۔ مگر مران مران یِہُنٛد خیال تھوومُت محمد رسول اللہ صلی اللہ علیہ وسلم، الصلاة وما ملكت أيمانكم، نماز کٔرۍزیو قٲیِم، بیٚیہِ تھٲیزیو پننٮ۪ن ماتحتن ہُنٛد خیال۔ دوٚیِم ماتحت گٔے یِم تۄہہِ گرس اندر آسن کٲم کاج کران۔ وۄنۍ یُس نمازِ تارک آسہِ، یُس قطعی طور آسہِ نہٕ نماز پران، بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ وعن أبي ثعبان قال سمعت جابر۔ حضرت ثعبان کران بیان رضی اللہ عنہ، دپان، مےٚ ہسا بوٗز جابر بن عبداللہ نِش رضی اللہ عنہ نِش۔ تِمو کوٚر بیان، دوٚپُکھ، سمعت النبي صلى الله عليه وسلم يقول، مےٚ بوٗز از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم، إن بين الرجل وبين الشرك والكفر ترك الصلاة۔ بے شک چھُ فرق کران أکِس مُشرِکس، أکِس کٲفرس اور بیٚیہِ أکِس مُسلمانس درمیان ترک الصلاة۔ اگر نمازِ ہُنٛد تارک اوس، اگر نماز ترک کرن وول اوس، تیٚلہِ چھُ یہِ کٲفرن ہٕنٛدِس صفس اندر، اور یُس نماز آسہِ قٲیِم کران، سُہ چھُ مسلمانن ہٕنٛدِس صفس اندر۔ اور اتٮ۪ن چھُ لفظ شرک تہِ آمُت۔ مشرک آسہِ نہٕ رۄب سُنٛد نماز گُزار۔ وۄنۍ دٔپِو تُہۍ، فلٲنۍ جایہِ حظ چھِ تیٚلہِ واریاہ نماز پران، مگر تِم حظ آسان پتہٕ آستانن پٮ۪ٹھ، بیٚیِس جایہِ، فلٲنۍ جایہِ، فِستٲنۍ جایہِ منٛگنہِ۔ دراصل چھَنہٕ تتھ نمازِ کانٛہہ وُکتھ، یتھ نمازِ منٛز گۄڈٕنیتھٕے وننہٕ، "إياك نعبد وإياك نستعين"۔ رۄبا، بہٕ چھُسے ژےٚ یوت منٛگان، ژٕے چھُکھ میون معبوٗد، ژٕے چھُکھ میون الٰہ۔ یا التحیاتس اندر آسہِ پران، "أشهد أن لا إله إلا الله"۔ یہِ آسہِ گوٲہی تہِ دِوان، ژےٚ بغٲر چھُم نہٕ کٕہٕنۍ الٰہ، ژےٚ بغٲر چھُم نہٕ کٕہٕنۍ معبوٗد۔ مگر نماز پرنہٕ پتہٕ آسہِ بیٚیِس تہِ گژھان منٛگنہِ۔ نماز پرنہٕ پتہٕ آسہِ بیٚیِس تہِ پنٕنۍ فریاد ہٮ۪تھ گژھان۔ یہِ نماز تہِ چھس نہٕ قابلِ قبوٗل در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ گوٚو کٲفرس تہٕ مسلمانس درمیان فرق کرن واجِنۍ چیٖز چھِ، سۄ گٔے نماز۔ بیٛاکھ حدیث مبارک۔ وعن أنس بن حكيم الضبعي قال قال لي أبي هريرة۔ حضرت انس بن حکیم رضی اللہ عنہ کرن بیان، دپان، مےٚ ہسا ووٚن ابو ہریرہ رضی اللہ عنہ، إذا أتيت أهل مصر فأخبرهم أني سمعت رسول الله صلى الله عليه وسلم۔ اے انس، ییٚلہِ ژٕ گژھکھ مصر کُن، بحیثیت لیڈر، تِمن ؤنۍ زِ، کیازِ، إني سمعت رسول الله صلى الله عليه وسلم، مےٚ چھُ بوٗزمُت از زبانِ درفشانِ رسول اللہ صلی اللہ علیہ وسلم نِش۔ إن أول ما يحاسب به العبد المسلم يوم القيامة الصلاة المفروضة۔ بے شک ییٚلہِ قیامت کہِ دۄہ لاگہِ بندس حساب پروردگار، ییٚلہِ بندس لاگہِ حساب رۄب، گۄڈٕنیُک سوال کرٮ۪س رب العالمین نمازِ متعلق، فرض نمازن متعلق، صلاة المفروضہ، فرض نمازِ متعلق کرٮ۪س سوال ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ فإن أتمها، اگر وۄنۍ اتھ کمی آسٮ۪س، اگر اتھ فرض نمازِ منٛز کمی آسٮ۪س، وإلا قيل، اگر اتھ منٛز کمی ٲسٕس، رۄب کرِ بیان فرشتن، انظروا هل له من تطوع۔ نظر دِیِو، أمِس ما نفلی نماز تہِ، أمِس ما نفلی نماز تہِ کینٛہہ۔ فإن كان له تطوع أكملت المفروضة۔ اگر وۄنۍ آسس نفلی نماز، رۄب دپٮ۪کھ برابر کٔرِو أمۍ سٕنٛز فرض نماز، یہِ رلٲیِو یِمنٕے سۭتۍ وۄنۍ۔ من تطوعه ثم يفعل بسائر الأعمال۔ یہِ چھُ ابو ہریرہ کران بیان کٔمِس؟ انس بن حکیم رضی اللہ عنہس۔ ییٚلہِ ژٕ اور گژھکھ، تتہِ ؤنۍ زِ اہلِ مصرن، دٔپۍ زِ گۄڈٕنیُک سوال گژھِ وۄنۍ قیامت کہِ دۄہ کتھ متعلق؟ فرض نمازِ متعلق۔ اگر اتھ منٛز کمی ٲسوٕ، پتہٕ وٕچھوٕ نفلی نماز ما آسِوٕ کینٛہہ، سۄ کرِ وۄنۍ ہۄتھ برابر، کرِ بیلنس ہۄتھ رب العالمین۔ اور ثم يفعل بسائر الأعمال، امہِ پتہٕ کرِ رب العالمین یِتھے پٲٹھۍ باقٕے عملن سۭتۍ، صدقس سۭتۍ تہِ، زکاتس سۭتۍ تہِ، خیراتس سۭتۍ تہِ۔ اگر نفلی زکات اوس، اگر نفلی صدقات ٲسۍ، ہۄتھ فرضیس آسہِ کمی کینٛہہ گٔمٕژ، یہِ کرٮ۪س برابر۔ اور نفلی حج آسن کوٚرمُت، ہۄتھ آسٮ۪س کمی فرض حجس، تتھ کرٮ۪س برابر دی ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ گوٚو فرض نمازن سۭتۍ سۭتۍ گژھِ آسُن اَسہِ نفلی نمازن ہُنٛد تہِ اہتمام، نفلی عباداتن ہُنٛد تہِ اہتمام۔ اَمہِ کرن بیان حضرت انس بن مالک رضی اللہ عنہ۔ وعن أنس أنه سمع أبا هريرة يقول: قال رسول الله صلى الله عليه وسلم۔ اتھ نماز کۭژاہ اہمیت چھِ، اتھ نماز کۭتیاہ فٲیدٕ چھِ أکِس بندس، یی تۄہہِ ییٚمہِ حدیث مبارکہٕ سۭتۍ سمجھ۔ انس بن مالک کرن بیان، دپان، مےٚ بوٗز حضرت ابو ہریرہ رضی اللہ عنہس نِش، قال رسول الله صلى الله عليه وسلم: لو أن النهر بباب أحدكم يغتسل فيه كل يوم خمس ما تقول ذلك يبقي من دونه؟ قالوا: لا يبقي۔ ابو ہریران کوٚر بیان، دپان، اکہِ ساتہٕ کوٚر بیان اسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو میانیو یارو، بہٕ ونہو نماز گزار سٕنٛز مثال۔ اگر کانٛہہ شخص آسہِ، أمۍ سٕے آسہِ آنٛگنہٕ مٔنٛزۍ نہر وسان، أمۍ سٕے آسہِ آنٛگنہٕ مٔنٛزۍ کۄل وسان، پتہٕ آسہِ پرٛٮ۪تھ دۄہ یتھ کۄلہِ منٛز پانٛژِ لٹہِ کران سرٛان۔ یہِ آسہِ پرٛٮ۪تھ دۄہ اتھ کۄلہِ منٛز کران پانٛژِ لٹہِ سرٛان۔ صحابن ہیٚچھناوان نمازِ ہُنٛد اہمیت، نمازِ ہُنٛد قدر و منزلت۔ صحابو، تۄہہِ چھُوا باسان أمِس شخصس ہیٚکہِ جسمس اندر مل ٲسِتھ؟ أمِس ہیٚکیٛاہ ملٕچ گُنجٲیش ٲسِتھ جسمس اندر؟ صحابو دیُت جواب، قالوا لا يبقي من دونه شيء۔ صحابو دوٚپ، أمِس نہ حظ ہیٚکہِ نہٕ ذرہ برابر تہِ ملٕچ گُنجٲیش ٲسِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ فذلك مثل الصلاة۔ یِہوٚے مثال چھُ نمازِ ہٕنٛز۔ یُس شخص دۄہس اندر پانٛژھ نماز آسہِ پران، یُس أکِس دۄہس تہٕ أکِس راتس منٛز پانٛژھ نماز آسہِ پران، أہنٛدِس جسمس، أہنٛدِس وجوٗدس پٮ۪ٹھ ہیٚکہِ نہٕ گۄناہ ٲسِتھ۔ اگر اکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ تامَتھ کینٛہہ لغزش تہٕ کوتٲہی گژھنس، تِمن کرٮ۪س بیٚیہِ نمازِ سۭتۍ معاف ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ گوٚو نمازِ گزار، نمازِ گزارس بنہِ سبب یہِ نماز گۄناہ ترٛاونس، گۄناہو نِش بچاونس۔ مگر ییٚلہِ یہِ نماز پرِ، سۄے نماز یۄس نماز ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۄس نماز؟ حدیث مبارک چھُ بیہقی شریفس اندر، سنن الکبریٰ ہس اندر۔ وعن أبي قلابة حدثنا أبو سليمان مالك ابن الحويرث قال۔ حضرت ابی قلابہ رضی اللہ عنہ کرن بیان، دپن، مےٚ بوٗز ابو سلمان رضی اللہ عنہس نِش، تِمو کوٚر بیان، مےٚ بوٗز مالک ابن حویرثس نِش۔ مالک ابن حویرث چھُ سُہ صحابی یُس رفع الیدینس چھُ روایت کران۔ مالک ابن حویرث چھُ سُہ صحابی یُس رفع الیدینس چھُ روایت کران۔ اور یہِ چھُ سُہ صحابی ییٚلہِ دُنیا اندر تشریف نیوٗ رسول اللہ صلی اللہ علیہ وسلم، امہِ برونٛٹھ اکھ ؤری چھُ یہِ ایمان انان۔ پتہٕ کپٲرۍ گوٚو رفع الیدین منسوخ؟ پتہٕ کپٲرۍ ترٛووُکھ رفع الیدین؟ اُمتٕچ موج عائشہ صدیقہ کران بیان، دپان، ٲخری وقتس تامتھ ٲسۍ رفع الیدین کران نمازِ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے مالک ابن حویرث چھُ رفع الیدینس راوی۔ یِہوٚے کران بیان، دپان، قال لنا رسول اللہ صلی اللہ علیہ وسلم۔ دپان، أسۍ ہسا ٲسۍ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتِ اقدسس اندر دیٖن ہیٚچھن، اور اسہِ پیٚیہِ ضروٗرت گرٕ گژھنٕچ، واپس پنُن گرٕ گژھنٕچ۔ اسہِ دیُت اجازت رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ کوٚر سوال، اسہِ ؤنِو حظ، یورٕ گٔژھِتھ کیٛاہ کرو أسۍ گۄڈٕنِچ کٲم؟ یورٕ گٔژھِتھ کۄس خاص کٲم کرو أسۍ؟ رسول اللہ صلی اللہ علیہ وسلم دیُت جواب، قال صلوا كما رأيتموني أصلي۔ میانیو یارو، نماز پٔرۍزیو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ نماز وٕچھوٕ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سۭتۍ کوٚرُکھ بیان، فَإِذَا حَضَرَتِ الصَّلَاةُ فَلْيُؤَذِّن لَكُمْ أَحَدُكُمْ وَلْيَؤُمَّكُمْ أَكْبَرُكُمْ۔ پس ییٚلہِ نمازِ ہُنٛد وقت آسہِ ہٮ۪وان قریب یُن، تۄہہِ منٛز ٲسۍزیو شخص اکھ گژھان کھڑا اور دِوان اذان۔ اذانہِ پتہٕ یُس تۄہہِ منٛز زیُٹھ آسہِ، سُہ ٲسۍزیون کھڑان امامتس۔ اور احنافو چھِ اتھ منٛز واریاہ یِم کٔڑمٕتۍ، یہِ حظ یہِ نٮ۪بر زِ زیُٹھ کٔمِس ونو، سُہ گژھِ با نکاح آسُن، تٔمِس گژھِ عمر آسٕنۍ برابر، تٔمِس گژھن یِم یِم چیٖز آسٕنۍ۔ مگر اتٮ۪ن چھُ زیُٹھ مُراد یُس قرآن زانن وول آسہِ، اصوٗلِ تجویٖد زانن وول آسہِ، باعمل آسہِ، پتہٕ ٲسۍتن سُہ عمرِ لۄکٹُے۔ اور بہتر چھُ سُہ امامتس کھالُن یُس اصوٗلِ تجویٖد آسہِ زانان۔ بُزرگ ٲسۍزیو نہٕ ییٚمِس نہٕ اصوٗلِ تجویٖد آسہِ۔ بہٕ چھُسو تۄہہِ بحیثیتِ اولاد کران یہِ نصیحت کہِ ٲسۍزیو کوٗشِش کران امامتس جاے دِنس تٔمۍ سٕے یُس امیُک اہل آسہِ، یُس قرآن آسہِ زانان، ورنہ چھُو گۄناہ گار گژھان اگر پٔتۍ کِنۍ آسِوٕ امیُک اہل، امیُک زانن وول، اصوٗلِ تجویٖد سمجھن وول، رٕتۍ پٲٹھۍ پرن وول قرآن۔ اور یہِ قرآن مجید کوٚر احسن حسین اندازس منٛز نٲزِل پروردگار۔ عربٕکۍ ٲسۍ، عربن کیٛازِ تھوٚو اَسہِ ناو عجم؟ اَسہِ ٲسۍ وَنان، عربٕکۍ ٲسۍ وَنان، عجمٕکۍ گٔے چٲڑۍ، یِمن چھُنہٕ بولُن تَگان کینٛہہ۔ عرب ٲسۍ اَتھ اَمہِ موٗجوٗب وَنان، اَتہِ آسہٕ بولہِ رٕژ آسان، اَتہِ ٲسۍ یِم رٕژ سِنٛگِنٛگ ٲس گژھان۔ اور رب العالمیٖنن سوٗز ایکارڈنگلی قرآن مجید تَمہِ اندازٕ یُس سٲرسٕے، أمۍ سٲرسٕے کٔر چھُٹی، یہِ بنیو حسین جمیٖل کلامہ۔ ییٚلہِ زَن کہِ عمرِ فاروق گوٚو اِمپرٛس، یُس بہٕ اکھ جمعہ برونٛٹھ، زٕ جمعہ برونٛٹھ اوسُس پران تۄہہِ برونٛٹھ کَنہِ، تٔمۍ کوٚر پتہٕ ایمان، یہِ حظ یہِ ایمانس منٛز گوٚو دٲخل، ییٚلہِ تٔمۍ قرآن مجیدٕکۍ الفاظ وٕچھ رٕتۍ۔ اور یہِ گژھِ دیُن موقعہٕ تٔمۍ سٕے امامتس کھسنس، یُس امیُک اہل آسہِ۔ بہرحال، تۄہہِ منٛز ٲسۍزیو وۄتھان اکھ شخصا، سُہ آسہِ اذان پران، پتہٕ آسہِ تۄہہِ منٛز بوٚڑ، یہِ حظ یہِ، سُہ آسہِ امامت کران۔ بوٚڑ دٔپِتھ گوٚو یُس قرآن آسہِ زیادٕ زانان، کیازِ اکھ وفد آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، سانہِ خٲطرٕ چُنہون حظ لیڈر، زیُٹھ۔ رسول اللہ صلی اللہ علیہ وسلم وٕچھ ساروی کھۄتہٕ زیادٕ قرآن کس یاد، ساروی کھۄتہٕ زیادٕ قرآن مجید کٔمِس یاد، سُے چُن زیُٹھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور نماز پرٕنۍ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ہیٚچھنٲوۍ رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ بیٛاکھ حدیث چھُ مبارک، چھُ بخاری کتاب الصلاۃ اندر، اور راوی حدیث چھُ حضرت حذیفہ بن یمان رضی اللہ عنہ۔ وعن حذیفہ انہ رأى رجلا۔ حضرت حذیفہ بن یمان کران بیان، دپان، مےٚ ہسا وُچھ شخص اکھ نماز پران مسجد نبویس اندر، لا یتم الرکوع ولا سجودہ۔ سُہ نسا اوس نہ رکوع کران برابر، نہ اوس کران سجود برابر۔ فلما قضى الصلاة، ییٚلہِ أمۍ نماز مۄکلو، ییٚلہِ أمۍ سلام پھِر، قال له حذیفہ، حذیفہ بن یمان گوس مخاطب، ما صلیت، اے شخص، اے نماز پرن والہِ، ژےٚ کوٗتاہ وقت ووتُے نماز پران؟ ژےٚ کوٗتاہ وقت ووتُے امہِ انداز نماز پران؟ حذیفہ بن یمان کران بیان، دپان، أمۍ ہسا دوٚپ أمۍ صاحبن، مےٚ وٲتۍ 60 ؤری امہِ انداز نماز پران۔ بیان کوٚرُس حذیفہ بن یمان رضی اللہ عنہ، لو مت مت علی غیر سنتی، اگر ژٕ أتھۍ حالتس اندر موٗدُکھ، اگر چون خٲتمہٕ أتھۍ حالتس اندر گوٚو، کم سے کم چھُکھ نہٕ ژٕ سنتس پٮ۪ٹھ گُزریو نہٕ، چون خٲتمہٕ گوٚو نہٕ سنتس پٮ۪ٹھ۔ رکوع تہٕ سجود برابر کرٕنۍ۔ بعض اوقات اوس صحابن باسان سجدس منٛز ما کوٚر انتقال رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نماز، یہِ چھُ تعلق رب العالمینس تہٕ بندس درمیان۔ امتٕچ موج عائشہ صدیقہ کران بیان، دپان ییٚلہِ نماز اوس لاگان محمد رسول اللہ صلی اللہ علیہ وسلم، تہجد نماز یا باقی نماز آسہِ ہا، نفلی نماز، دِلہِ مُبارکس ٲس سۄ آواز نیران، زن ٲس ٹٮ۪کٕر آسان، ٹٮ۪کرِ منٛز اوس زن آب آسان گرٛٮ۪کان، سۄ دُبراے ٲس گژھان دِلہِ مُبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ رب العالمین سٕنٛدِ خوفہٕ سۭتۍ۔ اور ساروی کھۄتہٕ قریب چھُ آسان رب العالمینس یہِ حظ یہِ نمازِ منٛز بندٕ، خاص کر سجدن اندر۔ اور نمازِ ہٕنٛدِ وجہ بنہِ انسانس جنتس اندر رفاقت با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ یہِ نماز گزار تہِ آسہِ، پتہٕ آسہِ بۄہرٮ۪ن منٛز تٲویٖز انان پیرن نِش تہٕ ستاوان بیٚیِس ہمسایس، بیٚیِس مسلمانس، تٔمۍ سٕنٛز نماز چھُنہٕ فٲیدٕ کٕہٕنۍ۔ تٔمۍ سٕنٛز نماز چھُنہٕ فٲیدٕ۔ بیٚیہِ چھِ یِوان شکایت اہل الحدیث حظ پننِس پانس ناو ونن وٲلۍ۔ مطلب، کمن کمن دادٮ۪ن کرو علاج؟ معاشرس منٛز کۭتیاہ کۭتیاہ دٲدۍ چھِ، کۭتیاہ مصیبت چھِ، کۭتیاہ وبا چھِ۔ وٕنکیٚن ما بنیو سُہ کسٹم، مۄکلیو سُہ پرون زِ أسۍ ٲسۍ ہمساے گژھان ہمسایس سۭتۍ لورِ ہیٚتھ لڑایہِ کرنہِ۔ وٕنکیٚن چھنہٕ لورِ تُلنٕچ ضروٗرت۔ وٕنکیٚن چھُ شیطان پیٖرس نِش گٔے، أنۍ شیطٲنی پھٔتلہٕ جوڑا زٲلۍ ہمسایس، تٔمِس چھُ تباہ عیال گژھان 10 ؤرین، 20 ؤرین۔ مےٚ وَنیٛاو پٔتمِسٕے جُمعس اندر بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ ترٛیٚیہِ لٹہِ کوٚرُکھ ممبرس پٮ۪ٹھ صحابن واز پوٚرہیکھ، رب العالمین سُنٛد قسم چھُم، سُہ نَے چھُے مومن، یِہنٛدِ ستاونہٕ سۭتۍ تسُنٛد ہمسایہِ آسہِ پریشان۔ ییٚتہِ چھُ بوے کران بٲیِس جود، ییٚتہِ چھِ بیٚنہِ کران بیٚنہِ جود، بیٚنہِ کران بٲیِس جود۔ أسۍ کَتہِ گژھو دوٗر ژھانٛڈنہِ؟ بیٚیہِ چھُ آسان جود کرن وول وٕنکیٚن پنُن قریبی رشتہٕ دار۔ وۄپرس چھَنہٕ چیٚٹۍ، وۄپرس چھَنہٕ یِمن چیٖزن ہٕنٛز ضروٗرت کینٛہہ، کُس کیٛاہ ترقی کرِ۔ دراصل چھُ مسلمان ذلت تہٕ رسوٲیی ہٕنٛز زندگی اَمے گُزاران۔ کیازِ خوشی چھَنہٕ، کٲنٛسہِ ہٕنٛز ترقی چھَنہٕ خوشی گژھان مسلمانس۔ ژےٚ تہٕ مےٚ چھَنہٕ ہمسایہِ سٕنٛز ترقی گژھان خۄش۔ اگر ہمساین کوٚر کوٗر وٲجِن نکھٕ، نیٚچوٗ وولُن نکھٕ، ہُہ چھُ پریشان گژھان۔ اگر ہمساین گٲڑۍ أنۍ، مےٚ کیازِ نہٕ گٲڑۍ؟ رۄبس دپ، رۄبا، ییٚمِس کوٚرُتھ عطا، اَمہِ کھۄتہٕ زیادٕ کر مےٚ عطا، أمِس تہِ سوز، مےٚ تہِ سوز۔ مگر یہِ چھُنہٕ برداشت گژھان أزکِس ہمسایس، أزکِس مسلمانس چھُنہٕ یہِ برداشت گژھان۔ بہرحال، نماز گزار گژھِ آسُن، پتہٕ گژھِ آسُن باعمل انسان۔ تیٚلہِ گژھِ جنتس اندر رفاقت حٲصِل۔ حضرت ربیع بن کعب اسلمی رضی اللہ عنہ دپان، بہٕ اوسُس آبہٕ لوٹہٕ ہٮ۪تھ آسان، پرٛاران کر کرِ وضو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وعن ربيع بن كعب أسلمي قال: كنت أبيت مع النبي صلى الله عليه وسلم فأتي بوضوئه بحاجته فقال: سلني۔ دپان، اکہِ ساتہٕ وُچھُس بہٕ سردی ہٕنٛدِس موسمس منٛز فجر نمازِ ہٕنٛدِس وضوَس خٲطرٕ یا تہجد نمازِ ہٕنٛدِس وضوَس خٲطرٕ آبہٕ لوٹہٕ ہٮ۪تھ بہٕ پرٛاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ وٕچھکھ حالت سردی لٔجمٕژ۔ اَمہِ پتہٕ کوٚرُکھ بیان، سلنی، کٔرِو حظ سوال۔ اے ربیع بن کعب، کر سا گوٚبُر سوال، وَن سا کیٛاہ چھُے ضروٗرت؟ وٕنکٮ۪ن دی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اہل شرک چھِ یِہوٚے دلیٖل دِوان، دَپان، أمِس ہسا ووٚنُکھ، وَن سا کیٛاہ چھُے حاجت، وَن سا کیٛاہ چھُے ضروٗرت، تہٕ ضروٗرت کَری پوٗرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ کَرِ ہن اُمت چہِ ماجہِ عائشہ صدیقہ سٕنٛزٕے ضروٗرت پوٗرٕ۔ ییٚلہِ تمنا گوٚو، مےٚ تہِ گژھِ ہا اولاد آسُن۔ اور یہِ چھِ دِوان اہلِ شرک دِوان یہِ دلیٖل، دپان أمِس ہسا ووٚنُکھ وَن سا کیٛاہ چھُے ضروٗرت۔ تِم چھِ وَنان انما انا قاسم واللہ معطی، اللہ تعالیٰ چھُ دِنہٕ وول، بہٕ چھُس بٲگراوَن وول۔ تیٚلہِ بٲگراوِ ہن نا ازواجِ مطہراتن منٛز اولاد، تیٚلہِ آسہِ ہا نا جنگِ بدرس منٛز گِڑگِڑاوان رۄب سٕنٛدِ دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال وننُک مقصد، أمِس ووٚنُکھ، "وَن سا کیٛاہ چھُے حاجت، وَن سا کیٛاہ چھُے ضروٗرت؟" أمۍ دیُت جواب، "قلت فإني أسألك مرافقتك في الجنة۔" دَپان، مےٚ زون غنیٖمت۔ وٕنکٮ۪ن دوٚپ رسول اللہ صلی اللہ علیہ وسلم، "وَن سا کیٛاہ چھُے ضروٗرت؟" مےٚ دوٚپ، "مےٚ حظ چھُ ضروٗرت، بہٕ گژھٕ جنتس اندر تۄہہِ ہمساے آسُن یا رسول اللہ صلی اللہ علیہ وسلم۔" جواب دیُت رسول اللہ صلی اللہ علیہ وسلم، فقال، "أو غير ذلك؟" بدل ما چھُے کینٛہہ ضروٗرت؟ امہِ بغٲر ما چھُے بدل کینٛہہ ضروٗرت؟ قلت هو ذاك۔ مےٚ دیُت جواب، نہ حظ، مےٚ چھُنہٕ امہِ بغٲر کِہیٖنۍ ضروٗرت۔ یِم ٲسۍ ژٕ تہٕ بہٕ أسۍ منٛگہٕ ہاو دُکان، دفتر، گاڑِ، بنگلہٕ، أسۍ دَپہوس، اَسہِ دِتہٕ ہیوی گٲڑۍ، بیٚیہِ دِتہٕ ہیوی بنگلہ، أسۍ کَرہاو کمفرٹیبل زندگی دُنیاہَس اندر بسر۔ أمۍ دوٚپ، مےٚ حظ چھُ یُتُے ضروٗرت۔ وٕچھِو جواب کیٛاہ دیُتُس رسول اللہ صلی اللہ علیہ وسلم۔ یہِ وَنہِ ہَنس، تُل قلم تہٕ لیکھ حُکمِ آزٲدی۔ دَپٮ۪س، مےٚ حظ کوٚر ییٚکیٛاہ سِلپہِ دستخط، وۄنۍ چھُ ژےٚ جنتس اَژُن۔ جواب دیُتُس رسول اللہ صلی اللہ علیہ وسلمو، قال فأعني على نفسك بكثرة السجود۔ تیٚلہِ کر کٲم، تیٚلہِ ساد مےٚ کثرتِ سجود سۭتۍ، کثرتِ سجود، کثرتِ سجدٕ کر۔ رۄبس گژھکھ قریب، رۄب تھایی جنتس اندر مےٚ ہمساے۔ كلا لا تطعه واسجد واقترب۔ اگر ژٕ یژھان چھُکھ رۄبس گژھٕ بہٕ قریب گژھُن، واسجد، تیٚلہِ کر سجدٕ، واقترب۔ کٔمِس گژھکھ قریب تیٚلہِ؟ رۄبس گژھکھ بذاتِ خود پانے قریب۔ اور سجدہ تلاوت چھُ، نمازِ پتہٕ دِن سٲری سجدٕ، یا پرو أسۍ وۄنۍ یہِ حظ یتھ منٛز، نمازِ منٛز انشاءاللہ۔ اور رسول اللہ صلی اللہ علیہ وسلم چھُ مےٚ امہِ برونٛٹھ تہِ کوٚرمُت، ممبر پٮ۪ٹھ وٲتۍ بۄن، یہِ حظ یہِ طریٖقہٕ تہِ جٲیز، سجدٕ دیُت تمے ساتہٕ رسول اللہ صلی اللہ علیہ وسلم سامعیٖنن سۭتۍ۔ اور سلام پھِرنہٕ پتہٕ تہِ ہٮ۪کو سجدٕ دِتھ، دۄنوَے طریٖقہٕ چھِ جٲیز۔ بہرحال، بیان کران ربیع بن کعب اسلمی، مےٚ دوٚپُکھ، سجدن منٛز ساد، کثرت سجود سان ساد، اور ژےٚ کری جنتس دٲخل پروردگار۔ وۄنۍ چھِ نمازن ہٕنٛدۍ اقسام۔ اکھ انسان چھُ سُہ مسلمانن اندر یُس نماز چھُ قطعی طور انکار کران، یہِ چھُ کٲفر۔ أمِس ووٚنُکھ، مےٚ ووٚن حدیث مبارک گۄڈٕنیتھٕے، یہِ چھُ، اگر یہِ مسلمان ناو تہِ آسہِ تھاوان پانس، مگر یہِ چھُ قطعی طور کٲفر۔ دوٚیِم شخص چھُ سُہ یُس نماز چھُ مانان مگر پران چھُنہٕ کینٛہہ۔ أمِس وَنو، یہِ چھُ عملی کٲفر، یہِ چھُ انکار کران، عملن چھُنہٕ یہِ مانان، عملن چھُ یہِ نماز کران انکار، یہِ چھُ نمازِ ہُنٛد منکر کٲفر۔ ترٛیٚیِم نماز چھُ سُہ یُس نماز چھُ پران، مگر نمازِ منٛز چھُ ساہی، نمازِ منٛز چھُ ساہی، ساہی گوٚو ساہی، یہِ حظ یہِ گوٚو سُست، لیزینس ہاوان نمازِ منٛز، سُستگی ہاوان نمازِ منٛز، یہِ گوٚو منافق۔ الذين هم يراءون، الذين هم عن صلاتهم ساهون۔ یِم نمازِ منٛز ساہی چھِ، یہ منافق ہے۔ بیٛاکھ چھُ نماز چھُ پران، ساہی تہِ چھُنہٕ کینٛہہ، نمازِ ہُنٛد منکر تہِ چھُنہٕ کینٛہہ، مگر پران چھُ دکھاوا خٲطرٕ، یہ بھی منافق ہے۔ الذين هم يراءون، من صلى يرائي، یہ مشرک بھی ہے۔ من صلى يرائي فقد أشرك۔ یِم نماز پٔر دکھاوا خٲطرٕ، تٔمۍ کوٚر شرک۔ اور ابن کثیرن چھِ یِم یہِ حظ یہِ واریاہ قٕسم آمٕتۍ نمازن ہٕنٛدۍ۔ بیٛاکھ نماز چھُ سُہ یُس نہٕ وضوٗ چھُ برابر کران سردی ہٕنٛدِس موقعس پٮ۪ٹھ یا گرمی ہٕنٛدِس موقعس پٮ۪ٹھ، یُس نہٕ وضوٗ برابر چھُ کران کینٛہہ، أمۍ سٕنٛز نماز چھَنہٕ مُکمل کینٛہہ۔ کیٛازِ نمازِ خٲطرٕ چھُ شرط وضوٗ، اذا فات الشرط فات المشروط۔ اور بیٛاکھ شخص چھُ یُس وضوٗ تہِ چھُ اصل پٲٹھۍ بناوان، نماز تہِ چھُ حدوٗدِ ارکان چھُ برابر کران، مگر نمازِ منٛز چھُنہٕ وسوس ہٮ۪کان رُکٲوِتھ کینٛہہ۔ نمازِ منٛز چھُنہٕ وسوس ہٮ۪کان رُکٲوِتھ کینٛہہ۔ أمۍ سٕنٛز نمازِ منٛز تہِ چھُ یہِ حظ یہِ نُقص۔ حالانکہ أکِس حدیث مبارکس منٛز چھُ آمُت ذِکر کہِ یہِ حظ یہِ کوٗشِش گژھِ کرٕنۍ پنٕنۍ وسوس کنٹرول کرنٕکۍ، ورنہ اگر نہٕ أکِس گژھن، أڑۍ علماء کرن بیان، دپان اتھ متعلق گژھٮ۪س نہٕ زیادٕ پرٛژھ گٲڑ قیامت کہِ دۄہ۔ یہِ چھِ ڈیوٹی والٕنۍ پنٕنۍ نکھٕ، مگر وسوس چھُنہٕ ہٮ۪کان رُکٲیِتھ۔ اَسٕنٛدِس ایٖمانس منٛز چھِ ہنا کمزوری، مگر کوٗشِش چھِ کرٕنۍ نمازِ منٛز پنٕنۍ وسوس ڈالنٕکۍ۔ علی المرتضیٰ ہس ووٚنُکھ نا، تٔمِس میلہِ گُر یہِ حظ یہِ انعام۔ دپان نمازِ منٛز حظ آو مےٚ وسوس پتہٕ، یہِ گُر آسیا، یہِ حظ یہِ اوٗنٹ آسیا سُرخ گردٕنۍ وول کِنہٕ یہِ آسہِ بدل رنٛگُک۔ اور بیٛاکھ نماز چھُ سُہ، یُس نماز چھُ پران، نمازِ منٛز چھُنہٕ دِوان وسوسن تہِ یِنہٕ، وضو، باقٕے چیٖز، سجوٗد، ارکان چھُ برابر کران، نمازِ منٛز چھُنہٕ وسوسن تہِ دِوان یِنہٕ کینٛہہ۔ أمِس نمٲزِس متعلق علماء کران بیان، دپان یہ نمازی بھی ہے اور مجاہد بھی ہے۔ یہِ چھُ نمازِ منٛز وسوسن سۭتۍ جہاد کران۔ ورنہ چھِ وسوس یِوان۔ اَمے فرموو رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ نمازِ منٛز وسوس آسہِ نہٕ یِوان، تُہۍ ٲسۍزیو یہِ کھووُر زنٛگ سنرِ سان ترٛاوان۔ گُمان گژھِ گژھُن، زن تہٕ ترٛٲو اَسہِ شیطانس پٮ۪ٹھ لتھ اور اَمٮ۪ن ہلکہٕ تھۄکھ ہِش لایِنۍ، یا اَمہِ سۭتۍ چھُ شیطان دوٗر گژھان۔ بہرحال، یہِ چھُ نمٲزۍ تہِ تہٕ مُجاہد تہِ، یُس نمازِ منٛز پنٕنۍ وسوس کرِ کنٹرول۔ یِم چھِ نمازن ہٕنٛدۍ کینٛہہ قٕسم۔ اللہ تعالیٰ کران بیان، دپان یِم چھِ تِم نمٲزۍ، یُس یہِ وسوس کنٹرول کرِ، یہِ گژھِ قیامت کہِ دۄہ سیوٚدُے جنتس دٲخل بغیر حساب۔ بہرحال، وقت ووت نزدیٖک، رب العالمینس منٛگو رب دِیِن بوزنہٕ کھۄتہٕ زیادٕ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔